یزیٖد سُنٛد چھَنہٕ کَتھٕے۔ اگر أسۍ یزیٖد سُنٛد مول، تٔمۍ سُنٛد مول، تٔمۍ سُنٛد مول اَنون، تٔمِس تہِ ہٮ۪کو نہٕ أسۍ امام حسین علیہ السلامس سۭتۍ کمپیرزن کٔرِتھ کِہیٖنۍ تہِ۔ تہٕ تَمہِ پَتہٕ وَنان سٲنۍ نام نہاد مُسلمان کہِ اَسہِ پَزِ یزیٖدَس مُتعلِق خاموش روزُن کہِ یزیٖدَن کوٚر نہٕ کِہیٖنۍ تہِ نہٕ۔ أعوذ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ السلام عليكم ورحمة الله وبركاته۔ بارہا چھُ یِوان وننہٕ کہِ امام حسین علیہ السلامس اگر کمپیرزن کرو یزیدس سۭتۍ علیہ لعنہ والعذابس سۭتۍ، کۭتیاہ فضٲیل چھِ یِم امام حسین علیہ السلامس لبنہٕ یِوان چھِ تہٕ کۭتیاہ فضٲیل چھِ یِم یزید علیہ لعنہ والعذابس منٛز لبنہٕ یِوان چھِ۔ بارہا چھِ یہِ کتھ وننہٕ یِوان۔ ولی اکھ نقطۂ خاص یُس أسۍ ییٚتنس عرض کرو، سُہ چھُ یِتھ کٔنٮ۪تھ کہِ سُہ چھُنہٕ اصلاً ووٚتھمُتُے کہِ امام حسین علیہ السلامس ہٮ۪کو أسۍ یزید علیہ لعنہ سۭتۍ کمپیرزن کٔرِتھ۔ یزید سُنٛد چھَنہٕ کَتھٕے۔ اگر أسۍ یزید سُنٛد مول، تٔمۍ سُنٛد مول، تٔمۍ سُنٛد مول اَنون، تٔمِس تہِ ہٮ۪کو نہٕ أسۍ امام حسین علیہ السلامس سۭتۍ کمپیرزن کٔرِتھ کِہیٖنۍ تہِ۔ یِمن ہٕنٛز چھَنہٕ کَتھٕے۔ اگر أسۍ کُلِ اصحاب، یِم پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس ہزارہا لچھ بٔدۍ اصحاب ٲسۍ، تِم اَنوکھ الا معصومین کرام سلام اللہ علیہ اجمعین۔ اگر تِمو ورٲے، معصومینو ورٲے کانٛہہ تہِ صحابی، کانٛہہ تہِ اصحاب اَنون أسۍ، تٔمِس ہٮ۪کو نہٕ أسۍ امام حسین علیہ السلامس سۭتۍ کمپیرزن کٔرِتھ کِہیٖنۍ تہِ۔ یعنی اصلاً کانٛہہ واتی نہٕ تتھ عروجس، یتھ عروجس پٮ۪ٹھ امام حسین علیہ السلام اوس۔ ییٚلہِ نہٕ کانٛہہ صحابی وٲتِتھ ہیٚکہِ کِہیٖنۍ تہِ نہٕ، ییٚلہِ نہٕ کانٛہہ اصحاب وٲتِتھ ہیٚکہِ کِہیٖنۍ تہِ نہٕ، پتہٕ نسن کتہِ وٲژ یزیدس پٮ۪ٹھ وٲرۍ کہِ تٔمِس ہٮ۪کو امام حسین علیہ السلامس پٮ۪ٹھ کمپیرزن کٔرِتھ أمِس سۭتۍ۔ ییٚتنسن نہٕ با ایمان، با معرفت، با محبت، با مودت وٲلۍ شخصیت ہٮ۪کن امام حسین علیہ السلام نِس عروجس وٲتِتھ کِہیٖنۍ تہِ، تتنسن کِتھ کٔنۍ ہٮ۪کو أسۍ یزیدس کمپیرزن کٔرِتھ أمِس سۭتۍ؟ دپو نہ، یزیدس منٛز آسہِ یِم کوالٹیز، امام حسینس منٛز آسہِ یِم کوالٹیز۔ یہِ چھُنہٕ مُمکِن کِہیٖنۍ تہِ نہٕ۔ کیٛازِ امام حسین علیہ السلام فرماوان، مےٚ ہیوٗ کرِ نہٕ یزیدس ہی شخصس بیعت کِہیٖنۍ تہِ نہٕ۔ کیٛازِ؟ سۭتۍ چھِ وَنان امام حسین علیہ السلام، أنا أهل بيت النبوة ومعدن الرسالة ومختلف الملائكة ومحل الرحمة۔ مےٚ ہیوٗ کَتہِ کَرِ أمِس یزیدس ہی شخصس، یعنی بیعت؟ یا امام حسین علیہ السلام، کیٛازِ حظ؟ دَپان یزید کُس چھُ؟ یزید چھُ شارب الخمر، یہِ چھُ شراب چٮ۪وان۔ یزید کُس چھُ؟ یزید چھُ رجل فاسق، یہِ چھُ فاسق۔ یزید چھُ قاتل النفس المحرمة۔ کِتھ کٔنۍ کَرِ امام حسین علیہ السلامس ہیوٗ شخص یزیدس بیعت؟ تُہۍ چھِو کمپیرزنٕچ کتھ کران، امام حسین علیہ السلام چھُنہٕ أمِس اتھ لایق یہِ سمجھان کہِ بہٕ ہٮ۪کہٕ أمِس سۭتۍ بیعت کٔرِتھ۔ تہٕ کمپیرزن گوٚو پتہٕ دوٗر کتھ۔ کمپیرزن چھُ یِوان تٔمِس سۭتۍ کرنہٕ یُس أمۍ سٕنٛدٮ۪ن فضٲیلن منٛز أمِس مدِ مقابل آسہِ۔ ییٚلہِ شخص مدِ مقابل آسہِ، تَمہِ پتہٕ چھُ یِوان کمپیرزن کرنہٕ، ییٚمِس چھِ یہِ فضیلت، ییٚمِس چھِ یہِ فضیلت، ییٚمِس چھِ یہِ فضیلت۔ اصلاً امام حسین علیہ السلام سٕنٛدِس أکِس فضیلتس ہیٚکہِ نہٕ یزید علیہ لعنہ والعذاب وٲتِتھ، تہٕ پتہٕ چھَنہٕ فضٲیلن ہٕنٛز کتھٕے۔ ؤلِو وٕچھو امام حسین کُس چھُ تہٕ یزید کُس چھُ۔ حسین علیہ السلام چھُ سُہ، ییٚمِس مُتعلِق پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، حسین منی وانا من الحسین۔ تہٕ یزید کُس چھُ؟ علیہ لعنہ والعذاب، ییٚمۍ سُنٛد نطفہ اول تہِ حرام چھُ، نطفہ آخر تہِ حرام چھُ۔ حسین چھُ سُہ، ییٚمِس خٲطرٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، الحسن والحسین سید شباب اہل الجنہ۔ تہٕ یزید کُس چھُ؟ ییٚمۍ سُنٛد گۄڈٕنیُک تہِ چھُ نار تہٕ ٲخٕر تہِ چھُ نار۔ حسین چھُ سُہ یُس مصباح الہدی و سفینۃ النجاة چھُ۔ یزید کُس چھُ؟ یزید تہِ چھُ سفینہ، ولی سُہ سفینہ یُس انسانس نار کِس ژٔکِس منٛز واتناوان چھُ، یِتھ کٔنۍ کربلہٕ کِس میدانس منٛز سُہ، اگر ساروی کھۄتہٕ کم ونو 30,000 لُکھ، اگر ساروی کھۄتہٕ زیادٕ ونو 90,000 لُکھ واتنٲیِن نار کِس ژٔکِس تام۔ اتنس چھا کمپیرزن بنان؟ امام حسین علیہ السلام چھُ سُہ یُس شانِ نبوتن پٮ۪ٹھ سوار گوٚو۔ امام حسین علیہ السلام چھُ سُہ ییٚمہِ سٕنٛدِ خٲطرٕ نبوتُک سجدٕ یوٗتاہ طولٲنی گوٚو کہِ 70 لٹہِ پیٚیہِ ذِکر پرٕنۍ۔ امام حسین علیہ السلام چھُ سُہ یُس آیہ تطہیرُک مصداق چھُ۔ امام حسین علیہ السلام چھُ سُہ یُس آیہ مودتُک مصداق چھُ۔ امام حسین علیہ السلام چھُ سُہ یُس حدیث ثقلینُک مصداق چھُ۔ امام حسین علیہ السلام چھُ سُہ یُس یِمو ورٲے کۭتیاہن آیاتن ہُنٛد مصداق چھُ، ییٚمِس خٲطرٕ ہزارہا کرور بٔڑۍ فضیلت چھُ، ییٚمِس خٲطرٕ پیغمبر ہزارہا فضیلت بیان کران چھُ۔ امام حسین علیہ السلام چھُ سُہ ییٚمۍ سُنٛد مول انا مدینۃ العلم و علی بابہا چھُ۔ حسین چھُ سُہ ییٚمۍ سٕنٛز موج فاطمہ بضعۃ منی چھےٚ۔ امہِ پتہٕ کرو أسۍ کمپیرزن تٔمِس شخصس سۭتۍ یُس شراب خور چھُ، یُس زار گِنٛدان چھُ، یُس ہونٮ۪ن سۭتۍ گِنٛدان چھُ، یُس زِناہ کٲری کران چھُ، یُس بے نمٲزی چھُ، یعنی نمازٕے اوس نہٕ ادا کران کِہیٖنۍ تہِ نہٕ، وۄنۍ اگر کُنہِ ساتہٕ نماز ادا کرِ ہے تہِ، سُہ ٲس شراب کِس حالتس منٛز آسان۔ تٔمِس شخصس سۭتۍ یُس اصلاً دُنیاہس منٛز چھُنہٕ سُہ کانٛہہ گۄناہ موٗجوٗدٕے، یُس گۄناہ نہٕ تٔمۍ انجام آسہِ دیُتمُت کِہیٖنۍ تہِ نہٕ۔ أمِس سۭتۍ ہٮ۪کوٕ أسۍ امام حسین علیہ السلامس یہِ شخصس کمپیرزن کٔرِتھ؟ تہٕ تَمہِ پتہٕ ونان سٲنۍ نام نہاد مسلمان کہِ اسہِ پزِ یزیدس متعلق خاموش روزُن کہِ یزیدن کوٚر نہٕ کِہیٖنۍ تہِ نہٕ۔ اسہِ پزِ یزیدس متعلق خاموش روزُن، نہ پزِ اسہِ تٔمِس ساتھ دیُن، نہ پزِ اسہِ تٔمِس یعنی لعن طعن کرُن۔ افسوس چھُ تِمن ہٕنٛزن عقلن پٮ۪ٹھ یُس یُتھ کلام کرِ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔